یُس یہِ قۄربٲنی کَران چھُ اَکھ نَفر اَتھ گژھن کینٛہہ شروٗط، اَتھ منٛز چھِ کینٛہہ کَنڈِشَنٕز. یہِ اَنہِ نہٕ یِتھَے پٲٹھۍ تُلہِ کانٛہہ تُلہِ کۄکُر تہٕ کَرِ ذبح، وۄنۍ مےٚ ہَسا کوٚر قۄربان. کٕہٕنۍ ٹھوٗل پھٕٹرایہِ تایہِ منٛز، وۄنۍ مےٚ کوٚر یہِ ٹھوٗل ہَسا کوٚر مےٚ قۄربان. اَڑیو کوٚر تہِ یہِ اِستِدلال، مِثال کے طور پر رسول اللہ صلی اللہ علیہ وسلم فرمو یُس ہَسا جُمعہَس منٛز کیٛاہ آو گۄڈنِکِس ساعتَس منٛز، تٔمِس ہَسا چھُ کیٛاہ مِلان زَن تہِ کٲنٛسہِ نَفرَن رۄبہٕ سٕنٛدِ وَتہِ منٛز کیٛاہ کوٚر اوٗنٛٹ. یِتھَے پٲٹھۍ چھُ پَتہٕ آمُت کیٛاہ یِتھَے پٲٹھۍ دٔیمِس ساعتَس منٛز گٲو مُتعلِق، ترٛیٚیِمِس ساعتَس منٛز کَٹَس مُتعلِق، پَتہٕ چھُ آمُت کۄکرَس مُتعلِق، پَتہٕ چھُ آمُت ٹھوٗلَس مُتعلِق. کانٛہہ کَرِ اَمہِ تَلہٕ اِستِدلال، ہے ٹھوٗل تہِ ہَسا ہٮ۪کون تیٚلہِ قۄربان کٔرِتھ یا کۄکُر تہِ ہَسا ہٮ۪کون کٔرِتھ، نہ تہِ چھُنہٕ مَسلہٕ. گوٚو اَتھ چھِ پَنٕنۍ کینٛہہ شروٗط، مخصوٗص شروٗط، مخصوٗص کَنڈِشَنٕز یِم آسٕنۍ گژھن، اور تیٚلے چھِ یہِ قۄربٲنی صحیح. نَتہٕ کَرِ یہِ لیکِن نَکھٕ وَسہِ نہٕ کِہیٖنۍ تہِ، اور تِمَن تِم شروٗط آسَن تۄہہِ پَتہ تہِ، لیکِن ییٚتٮ۪ن گژھِ اَسہِ اِنشاء اللہ تعالیٰ یاد دِہٲنی. گۄڈنِکۍ قٕسمٕکۍ شروٗط یِم چھِنہ، گۄڈنِکۍ کَنڈِشَنٕز، گۄڈنِکۍ کینٛہہ شرط یِم چھِ، تِم چھِ تھاوان تعلُق أمِس قۄربٲنی ہِنٛدِس جانوَرَس سۭتۍ، تِم چھِ تھاوان تعلُق قۄربٲنی ہِنٛدِس جانوَرَس سۭتۍ. اور تِمو شروٗطو منٛز چھُ گۄڈنیُک شرط کہِ یُس یہِ قۄربٲنی ہُنٛد جانوَر چھُ، ییٚمِس قۄربٲنی کَرٕنۍ آسہِ، یہِ گژھِ تٔمۍ صحیح طٔریٖقَس منٛز پَنٕنِس مِلکِیَتَس منٛز اوٚنمُت آسُن، ژوٗر کٔرِتھ گژھن نہٕ آسُن کینٛہہ، تھپھ دِژمٕژ کٲنٛسہِ تہِ پَتہٕ کوٚرمُت نہ، سُہ وَسہِ نہٕ نَکھٕ. أمِس گژھِ یہِ مٔلۍ آسُن اوٚنمُت پَنٕنٮ۪ن پونٛسَن حلال طٔریٖقَس منٛز، یا اگر کٲنٛسہِ أمِس گِفٹ دیُت، اگر کانٛہہ تہِ تُلہِ کَٹھ یہِ دی کٲنٛسہِ کیٛاہ گِفٹ، وۄنۍ رَٹ سا کَر سا پَنٕنہِ طرفہٕ قۄربان. مِثال کے طور پر نیٚبرٕ چھِ ہوسٹَلَن منٛز آسان بَچہِ پَران کٲشِر یا مُسلمان بَچہِ آسان، راتھ تہِ اوس مےٚ سوال اَکھ کَران، سُہ اوس وَنان کہِ اَسہِ کوٚڑ ساس ساس رۄپیہِ یا پنٛداہ شیٚتھ رۄپیہِ، وۄنۍ حظ سَمے اَسہِ ییٖتیٛاہ پونٛسہٕ، أسۍ اَنہون کَٹھ اَکھ، یہِ کَرون أسۍ ذبح، یہِ یِیہِ اَسہِ قۄربان. یہِ چھُنہ ہُتہِ لۄکُٹ جانوَر، لۄکُٹ جانوَر ہیٚکہِ أکۍ سٕنٛدے طرفہٕ ؤسِتھ نَکھٕ. یِتھ پٲٹھۍ یعنی یِتھ پٲٹھۍ ہٮ۪کو نہٕ لۄکٹِس جانوَرَس منٛز شریٖک گٔژھِتھ، تیٚلہِ وَسہِ نہٕ یِمَن کٲنٛسے ہِنٛدِ طرفہٕ نَکھٕ. مےٚ ووٚن تِمَن، اَتھ مُتعلِق چھِ علماء کرام کَران ذِکِر کہِ یِم تُلَن یہِ ساس ساس رۄپیہِ، یِم دِن أکسٕے لٔڑکَس پَنٕنہِ منٛز، وَنَس یہِ ہَسا گوٚو زِ سانہِ طرفہٕ ساس ساس رۄپیہِ، ژٕ کَر پَنٕنہِ طرفہٕ قۄربان. ہُمہِ سٕنٛدِ طرفہٕ گٔے سۄ قۄربٲنی، اور ہُم گٔے اَجرَس منٛز شامِل. گوٚو یہِ چھُ طٔریٖقہٕ اَتھ منٛز. گوٚو اَسہِ ووٚن کہِ أمۍ گژھِ صحیح طٔریٖقَس منٛز یہِ حٲصِل آسُن کوٚرمُت، مٔلۍ آسُن اوٚنمُت حلال پونٛسَن، کیٛازِ رۄب چھُ کَران حلال قبوٗل، رۄب چھُ کَران پاک قبوٗل. اِنَّ اللہ طیبٌ لا یَقبَلُ اِلّا طیبًا، رۄب چھُ پاک، سُہ چھُنہٕ پاکہٕ بغٲر بیٚیہِ کانٛہہ چیٖز قبوٗل کَران. گوٚو اَکھ وٕچھو أسۍ ظٲہِرَن کہِ أمۍ ما دِژ کٲنٛسہِ تھپھ، اَکھ وٕچھو أسۍ ظٲہِرَن کہِ أمِس ما یہِ حرام مال، باقٕے چھِ یہِ زانان، اَکھ نَفر چھُ پانَس مُتعلِق پانَے زانان کہِ مےٚ چھا حرام کَمٲے کِنہٕ کیٛاہ چھِ، مےٚ چھا أمۍ رُشوَتٕکۍ پونٛسہٕ، سوٗدٕکۍ پونٛسہٕ کِنہٕ کَم پونٛسہٕ چھِم، حرام کٲری ہِنٛدۍ پونٛسہٕ چھِم. گوٚو دُنہیٖکٮ۪ن لُکَن منٛز، دُنہیٖکۍ لُکَن اَہن سا أمۍ ہَسا کوٚر بوٚڑ جانوَر قۄربان، لیکِن رۄبَس نِش آسہِ نہٕ اَتھ کِہیٖنۍ تہِ حیثیت. گوٚو غرض چھِ یہِ کیٛاہ آسہِ حرام مال، یہِ آسہِ أمۍ حرام طٔریٖقَس منٛز اَخذ کوٚرمُت. گوٚو گۄڈنیُک شرط چھُ أمِس قۄربٲنی ہِنٛدِس جانوَرَس منٛز، یہِ گوٚژھ کُنہِ جٲیِز طٔریٖقَس منٛز پَنٕنِس مِلکِیَتَس منٛز آسُن اوٚنمُت. اور بیٚیہِ یُس یہِ قۄربٲنی ہُنٛد جانوَر اَنہِ نہ، یہِ گژھِ بَڑٕ کیٛاہ آسُن، چاکو چوبنٛد آسُن، بَڑٕ اَصٕل آسُن، ییٖژاہ وۄنۍ أمِس نَفرَس اِستطاعت آسہِ. یہِ گژھِ نہٕ یہِ وٕچھ أمِس کھیٚلِس منٛز ساروی کھۄتہٕ کَمزور جانوَر، وۄنۍ أمِس کوٗتاہ ریٹ چھے، یہِ پیٚیہِ أمِس سَستہٕ تہٕ یعنی یِہوٚے نہ، کیٛازِ رۄبَن فرمو وَمَے یوٗ عَدِم شعائر اللہ فإنها من تقوى القلوب، یُس رۄبہٕ سٕنٛدٮ۪ن شریعت کٮ۪ن ظٲہری نِشٲنِیَن تعظیٖم کَران چھُ، یہِ ہَسا چھِ دِلٕچ تقوٕہٕچ نِشٲنی. اور رۄبہٕ سٕنٛدیو شعائرو منٛزٕ، دیٖنکیو ظٲہری نِشٲنیو منٛز چھِ یہِ قۄربٲنی کَرٕنۍ تہِ. گوٚو یُس یہِ قۄربٲنی ہُنٛد جانوَر بہتریٖن آسہِ چُنان، یہِ کیٛاہ چھِ، یہِ چھِ تقوٕہٕچ نِشٲنی، یعنی أمِس اِستطاعت ییٖژاہ آسہِ. رۄب چھُنہ مطلب کانٛہہ نَفر چھُ، أمِس چھُ لَچھ رۄپیہِ، أمِس چھُ اَمے اعتبار لَچھ رۄپیہِ اعتبار حِساب، بیٚیِس چھُ وُہَے ساس رۄپیہِ، أمِس چھُ وُہو ساسو اعتبار رۄبَس نِش حِساب. اور صحابَن مُتعلِق چھُ آمُت کہِ صحابہ کیٛاہ ٲسۍ کَران، وَنان صحابہ ابوٗ اُمامہ وَنان رضی اللہ عنہ وَنان کُنَن مُسَمِّنُ الْأُضْحِیَّۃَ بِالْمَدِیٖنَة، وَنان أسۍ ہَسا ٲسِن قۄربٲنی ہُنٛد جانوَر مُٹراوان مدیٖنَس منٛز، ییٚلہِ أسۍ آسو أسۍ ٲسِن یہِ قۄربٲنی ہُنٛد جانوَر مُٹراوان. وَقانَ الْمُسْلِمُونَ يُسَمِّنُونَ، اور مُسلمان باقٕے تہِ ٲسۍ قۄربٲنی ہِنٛدِس جانوَرَس کیٛاہ کَران، بَڑٕ فَربِہ بَناوان، آو سَمٕجھ. اور تَمے موٗجوٗب قۭمتہِ، اگر قۭمَتھ أمِس زیادٕ تہِ پیٚیہِ دیُن، اگر یہِ بَڑٕ اَصٕل جانوَر آسہِ، أمِس دِی اللہ تعالیٰ اَتھ زیادٕ اَجِر، اللہ تعالیٰ دِی أمِس اَجِر. لیکِن یُس مےٚ پٔتمہِ لَٹہِ تہِ ووٚن، یُس پَتہٕ یِم قۄربٲنی ہِنٛدۍ جانوَر کٕنَن وٲلۍ آسان چھِ، تِم چھِ اَتھ ناجٲیِز فٲیدٕ تُلان، ہے قۄربٲنی ہُنٛد جانوَر نَسا ہٮ۪کو نہٕ کَنڈَس کھٲلِتھ کِہیٖنۍ، یہِ ہٮ۪کو نہٕ تُلِتھ، أمِس چھُ یِتھَے پٲٹھۍ لَگاوُن انٛداز، نہ یہِ چھُنہٕ صحیح، یہِ ہیٚکہِ آرام سان یہِ تُلِتھ تہِ، اور تُلِتھ اَنہِ یہِ سُہ جانوَر یُس بَڑٕ بہتریٖن آسہِ، ماز آسٮ۪س واریاہ، یُس واریاہَس پوشہِ، واریاہَن فُقراہَن تہِ ہیٚکہِ مَدَد کٔرِتھ تہٕ بیٚیہِ پانہٕ تہِ کھیٚیہِ، پَنٕنٮ۪ن رِشتہٕ دارَن تہِ کھیٛاونایہِ. گوٚو اَسہِ تور فِکرِ، گۄڈنیُک شرط کیٛاہ چھُ أمِس قۄربٲنی ہِنٛدِس جانوَرَس منٛز، یہِ گژھِ أمۍ آسُن صحیح طٔریٖقَس منٛز پَنٕنِس مِلکِیَتَس منٛز اوٚنمُت. اور دوٚیِم، یہِ گژھِ آسُن تَمے جِنسہٕ منٛز یہِ جانوَر یِم جِنٕس شریعتَن مُقرر کٔرمٕتۍ چھِ، یہِ گژھِ آسُن تَمے جِنسہٕ منٛز یہِ جانوَر یِم جِنٕس شریعتَن مُقرر کٔرمٕتۍ چھِ، تِم چھِ بہیٖمَتُل انعام، تِم چھِ ٲٹھ جورٕ، یعنی ٲٹھ جانوَر چھِ تِم نَرمالہٕ ہٮ۪تھ. اَکھ گوٚو اوٗنٹ تہٕ اوٗنٛٹٕنۍ، بیٚیہِ گوٚو دان تہٕ گاو، بیٚیہِ گوٚو ژھاوُل تہٕ ژھاوٕج، بیٚیہِ گوٚو کَٹھ تہٕ گٔو.
یِم چھِ ٲٹھن قٕسمن ہِنٛدۍ جانور یِم یعنی قۄربان گژھن. یِم ٲٹھن قٕسمن ہِنٛدۍ جانور چھِ یِمے یِہنٛزٕے قۄربٲنی ہیٚکہِ یہِ کٔرِتھ. اَمہِ بغٲر یِمو ٲٹھو بغٲر لَگہِ نہٕ بیٚیہِ کٕہٕنۍ تہِ. اِسلیے گُر چھُ نہ گُر, گُر چھُ حلال, گُر چھُ کیاہ حلال اہلُ الحدیٖثن نزدیٖک تہِ, حدیٖثس مُطٲبِق تہِ, اور حنفی علماء تہِ چھِ یِہوے وَنان کہِ گُر ہسا چھُ اصلس منٛز کیاہ حلال نارمل حالاتن منٛز تہِ. انشاء اللہ تعالیٰ برونٛٹھ کُن کرو اتھ مُتعلِق, کیازِ کہِ گامن منٛز یا دوٗر علاقن منٛز چھِ رٮ۪تہٕ کالہِ تِم ہیٚوان گُرۍ مٔلۍ کٲم کرنہٕ خٲطرٕ, ونٛدس چھُنہٕ پتہٕ تِمن آسان تِمن کھٮ۪ن دِنہٕ خٲطرٕ کِہینۍ, تِم چھِ پتہٕ تِمن یلہٕ ژھٕنان اور تِم چھِ پتہٕ تۭرِ سۭتۍ مران. اتھ مُتعلِق ٲسۍ پتہٕ پٔتمہِ لٹہِ واریاہ ونان کہِ اتھ مُتعلِق گوٚژھ کانٛہہ یعنی جمیٖت اہلی طرفہٕ تہِ کانٛہہ فتوا نیرُن, یا باقٕے یِم ییٚتہِ علما چھِ حنفی علما تِم تہِ اگر فتوا اتھ مُتعلِق کڑہن کہِ یہِ ہسا ہٮ۪کو گُرۍ سُنٛد مازے چھُ حلال, تاکہِ لُکن وتھِ ہا یہِ یُس سُہ پھرٛٹھ یِمن بِہِتھ چھُ تہٕ یِم گُرۍ تہِ مرہن نہٕ یِتھ پٲٹھۍ کینٛہہ, یِمن سۭتۍ تہِ گژھِ ہا نہٕ یہِ مسلہٕ کِہینۍ تہِ. گوٚو بہرحال گُر چھُنہ حلال وۄنۍ, لیکِن قۄربان ہٮ۪کو نہٕ کٔرِتھ کیازِ یہِ چھُنہٕ یِمن ٲٹھن منٛز یِوان کِہینۍ. یِتھے پٲٹھۍ کۄکُر چھُ حلال لیکِن قۄربان ہٮ۪کو نہٕ کٔرِتھ. وٕچھ یِم چھِ یِمے ٲٹھ قٕسم, یِمے ٲٹھ قٕسمن ہِنٛدۍ جانور ہٮ۪کو قۄربان کٔرِتھ.